حضرت زہرا سلام اللہ علیہا کرِ تٔہنٛدِ خانہ آباد۔ قبوٗل۔ دَپان آسہِ بیان پہن، مرثی چھُ ناو مظلومِ جماعت، یعنی نمازِ جماعت۔ ییٚمیُک مصنف چھُ مرحوم مغفور حضرت حکیم آغا سید رضا حسینی الہمدانی، پروردگار سوزنس پنٕنۍ رحمت مغفرت۔ آمین۔ یِم تہِ کٔشیٖرِ منٛز مصنفین گُزرے، یِم سید رضا صٲبس سان سوزنس پروردگار رحمت مغفرت۔ آمین۔ نعت پٮ۪ٹھ تہِ چھُ مرثی فرماوان، مےٚ چھُم تُہُنٛدُے رجا، یُس نبیَن ہُنٛد مرجع، قبلۂ جہان۔ رجا چھِ عربی پٲٹھۍ وَنان بندگی۔ اگر سید رضا صٲب فرماوان، پروردگارا خدایا، مےٚ چھِ تس منٛز اُمید، مےٚ چھُ تتھ تُہُنٛدُے رجا، یُس نبیَن مرجع، یعنی یس پتہٕ تمام اَکہِ کم 124,000 پیغمبر یس کُن رجوع کران، قبلۂ جہان، یعنی سون قبلہٕ چھُ کعبہٕ، مگر کعبہٕ قبلہٕ چھُ جناب رسول خدا۔ صلی اللہ علیہ وسلم۔ چھےٚ تُہنٛزٕے مطابقت، شرف قبول اطاعت، اطیع الرسول خطاب۔ چٲنۍ عمل قبول گژھنُک چھُ تیٚلہِ مُراد، تیٚلہِ گژھِ چٲنۍ عبادت قبول، چٲنۍ نیاز گژھن تیٚلہِ قبول، ییٚلہِ ژےٚ اطاعت جناب رسول خدا صلی اللہ علیہ وآلہ وسلم کٔرٕتھ۔ پتہٕ فرموو جناب رسول خدا، قرآن چھُ گواہ، حدیث چھُ گواہ، من یطع الرسول فقد اطاع اللہ۔ ییٚمۍ تٔمۍ اطاعت کٔر جناب رسول خدایہِ سٕنٛز، گویا تٔمۍ کٔر اطاعت خدایہِ سٕنٛز۔ یعنی من یطع الرسول، ییٚمۍ اطاعت کٔر رسول خدایہِ سٕنٛز، فقد اطاع اللہ، تٔمۍ کٔر اطاعت خدایہِ سٕنٛز۔ یا قرآن چھُ گواہ۔ اگر تُہۍ قل یا رسول اللہ ؤنِو یِمن، ان کنتم تحبون اللہ، اگر تُہۍ پروردگار سُنٛد محبت چھِو یژھان تھاوُن، اگر تُہۍ دعویٰ چھِو کران، أسۍ چھِ خدایَس سۭتۍ محبت کران، فاتبعونی، تیٚلہِ کٔرِو میون محبت، یعنی تٔمۍ سُنٛد دعویٰ چھُ بٲطل۔ اگر کانٛہہ وَنہِ بہٕ چھُس اطاعت کران رسول خدایہِ سُنٛد، اگر کانٛہہ وَنہِ بہٕ چھُس اطاعت کران خدایہِ سُنٛد، مگر رسول خدایہِ سُنٛد محبت آسہِ، تٔمۍ سُنٛد دعویٰ چھُ بٲطل۔ تَمیُک مطلب گوٚو، یُس اطاعت پروردگار آسہِ کران، تٔمِس چھُ اَتھ خٲطرٕ ضروٗری کرُن اطاعت جناب رسول خدا۔ شمع راہ یقین، پیشوائے دین مبین، آج پرٛٮ۪تھ مسلہٕ زِ مسجد چھِ جماعت قریباً قریباً چھِ سٲری پرٛٮ۪تھ کُنہِ، یَتھ منٛز زَن قال اللہ قال رسول پَتہٕ اَکھ کَتھ چھِ درٛامٕژ نٮ۪بر۔ فرماوان، شمع راہ یقین، یعنی سٲنِس دیٖنَس منٛز چھِ ساروٕے کھۄتہٕ بٔڑ وَتھ یۄس زَن چھِ، سۄ چھِ یقیٖنٕچ وَتھ۔ ییٚمیُک پیشوا چھُ جناب رسول خدا۔ حضرت امام جعفر صادق علیہ الصلوۃ والسلام فرماوان، ان العمل القلیل علی الیقین افضل عند اللہ من العمل الکثیر علی قلیل الیقین۔ امام صادق علیہ السلام فرماوان، اگر انسان کمٕے عمل تہِ کرِ، مگر یقین سان کرِ، افضل عند اللہ من العمل الکثیر علی قلیل الیقین۔ اَکٕے رکعت، زٕ رکعت، اگر خبر فقط اگر سُہ تِمے نماز پران چھُ، یِمے نماز وٲجِب کرنہِ پروردگار، اگر یِژے نماز پران، مگر یقین سان پران، افضل عند اللہ، پروردگارس نِش چھِ سۄے صحیح، کمہِ کھۄتہٕ؟ من العمل الکثیر علی قلیل الیقین، تمہِ بُتجہِ عملہِ کھۄتہٕ یۄس بغیر یقین کٔرمٕژ آسہِ۔ گوٚو، اگر ژٕ اَکٕے ترٛٲوۍ وَتھ، اَکُے چاے پیالہٕ کران، کمٕے کران، مگر صُبحَس یی بیٚیہِ یَتھ کوٚرمُت، پروردگار تہِ ییٚتہِ کوٚرمُت، پٮ۪ٹھ رسول خدا صلی اللہ علیہ وآلہ وسلم فرمان، ان اللہ لا یقبل عملا فیہ مثقال ذرۃ من ریا۔ ان اللہ لا یقبل، بے شک، لا یقبل، کرِ نہٕ قبول پروردگار، عملا سُہ عمل، مثقال ذرۃ من ریا۔ یعنی اگر ژےٚ مثقال چھُ عربی پٲٹھۍ وَنان أکِس مۄژٕرۍ دانَس سُہ، اگر ریا آسہِ کُنہِ عملہِ منٛز گوٚمُت، اَتھ امام صادق علیہ الصلوۃ والسلام تفسیر کران، فرماوان، اگر از عرش تان فرش لال تہٕ جواہر سۭتۍ جڑکھ، اَمہِ پتہٕ خدایہِ سٕنٛدِ وَتہِ منٛز دِتھ، مگر مۄژٕرۍ دانَس سُہ اگر اَتھ منٛز ریا آسہِ، خداے کٔرِنۍ قبوٗل۔ مجلسن منٛز بِہِتھ، یہِ چھُ تھوٚد وۄتھُن سارنٕے۔ کیٛاہ وۄتھِو تھوٚد تُہۍ وۄتھِو؟ اَتھٕے پرِ مسجد، مگر بیٚیہِ یا پرِ امام حسینس۔ بیٚیہِ یا کرِ پروردگار سٕنٛز عبادت، بیٚیہِ یا کرِ رسول خدا سٕنٛز عبادت۔ احبائے اطہار علیہ الصلوۃ والسلام، یقین کرِ سُہ۔ مجلس چھُ مونُکھ تکبر، فرموو رسول خدا صلی اللہ علیہ وسلم، لا يدخل الجنة من في قلبه مثقال ذرة من كبر۔ دِلس منٛز اکھ رژھ ذرا کِبر آسہِ، جنتٕچ بوے ہیٚکہِ نہٕ یِتھ، جنتٕچ خدایا۔ چھُ یِمن مجلسن منٛز اگر یِتھ پٲٹھۍ پانہٕ اوس یِوان سۄ آسان دروازس تل بِہِتھ۔ ییٚمہِ ساتہٕ جعفر اطہر، ییٚمہِ ساتہٕ مسجد اوس پَرُن۔ خدایا پروردگارا سون سمجھ گژھِ قبوٗل۔ آمین۔ خدایا توٚگ حضرت زہرا یِتھ پٲٹھۍ وَدُن، یِتھ پٲٹھۍ ماے گوٚو، یِتھ پٲٹھۍ پانہٕ ووتُس رسول خدا۔ پروردگارا خدایا سون سمجھ گژھِ قبوٗل۔ سیدنا فرماوان شمع راہِ یقین، پیشوائے دین مبین۔ آ جناب، یعنی سانہِ دیٖنٕچ وَتھ چھِ ساروی کھۄتہٕ بٔڑ یقیٖنٕچ وَتھ۔ پروردگار، إن الله وملائكته، بے شک، إن الله، بے شک پروردگار، وملائكته، تٔمۍ سٕنٛدۍ ملائک، پروردگار سٕنٛدۍ مخلوق ملائک، يصلون على النبي، صلوات سوزان رسول۔ يا أيها الذين آمنوا، صاحب ایمانن کوٚر فرماوان پروردگار عالم، صلوا عليه وسلموا تسليما، تُہۍ تہِ سوٗزِو رسول خدایس پٮ۪ٹھ درود و سلام۔ صلی اللہ۔ اللهم صل على محمد۔ یُس کرِ ادا تس پٮ۪ٹھ درود، تس پٮ۪ٹھ درود۔ نماز ناقبول چھےٚ سپدان۔ نماز ناقبول چھےٚ سپدان۔ بوٗزِتھ تِہُنٛد پرٛیرت لسان، سٲری فصیح بیان۔ سٲری فصیح بیان۔ در آن سپدِ لال زبانے۔ در آن سپدِ لال کُل پھسہِ جماعتس، پرناوِ اُمت ہٕنٛدِس جماعتس، اُمت ہٕنٛدِس، پرناوِ اُمت ہٕنٛدِس جماعتس۔ با جماعت نمازِ پنجگانے۔ با جماعت نمازِ فضیلت جماعتس، پرناوِ اُمت ہٕنٛدِس جماعتس با جماعت نمازِ۔ أمِس چھِ نمازِ جماعت وَنان، مرتبہٕ نمازِ جماعت وَنان سید رضا صٲب۔ پروردگار سوزنس رحمت مغفرت۔ آمین۔ کوٗتاہ فضیلت پروردگار عالمینن أمِس دیُتمُت، یُس اُمتس امامت۔ مگر امام گژھِ آسُن عٲدِل، امام گژھِ آسُن۔ ییٚتہِ زٕ چیٖز چھِ، اکھ چھُ عٲلِم، بیٛاکھ چھُ عٲدِل۔ عٲلِم چھُ وَنان تَس، ییٚمِس نِش علم آسہِ، کَتہِ چھُ علم آسہِ، أمِس وَنو عٲلِم۔ بیٛاکھ گوٚو عٲدِل، ییٚمِس نِش عدالت آسہِ۔ حق کیٛاہ چھُ؟ رسول خدا۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم صل على محمد۔ رسول خدا صلی اللہ علیہ وآلہ وسلمس کوٚر عرض، یا رسول اللہ، کمن عٲلمن حض کرو أسۍ؟ کیٛاہ پرٛٮ۪تھ أکِس عٲلمس چھا احترام؟ فرموو، أكرم العلماء۔ من المهالك۔ یُس نہٕ ناحقس نِش پنٕنۍ نظر بچایو۔ ولسانه عن المآثم۔ یُس نہٕ ییٚمہِ زبٲنۍ سۭتۍ غیبت کھیٚیو۔ الغیبة أشد من الزنا۔ یُس غیبت کَرِ، سُہ چھُ زٲنی سٕنٛدِ کھۄتہٕ بدتریٖن۔ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، کیٛازِ سُہ اکھ زٲنی غیبت سٕنٛدِ کھۄتہٕ بدتریٖن؟ فقال لعداوته ويتوب ثم يتوب الله۔ اگر کانٛہہ، خدا نخواستہ، خدا نخواستہ، اگر کانٛہہ زٲنی آسہِ، سہواً آسہِ یہِ کٲنٛسہِ ہُنٛد گۄناہ گوٚمُت، اَمہِ پتہٕ کرِ یہِ توبہٕ، ثم يتوب الله، پروردگار چھُ أمۍ سُنٛد توبہٕ قبوٗل۔ اَمہِ پتہٕ فرماوان، والمغتاب يتوب، اگر غیبت کرن وول توبہٕ کرِ، ولا يغفر الله، کرٮ۪س نہٕ پروردگار قبوٗل توبہٕ، حتى يغفر له صاحبه، توٚتام یوٚتام سُہ درگُزر کرِ أمۍ سٕنٛز غیبت کٔرمٕژ۔ اگر اِنسان اکھ اَکہِ لٹہِ غیبت کرِ، رسول خدا، تُہۍ ما سیٚکِو روزان؟ رسول خدایَن فرموو، من اغتاب مسلما، اگر کانٛہہ اکھ غیبت کرِ کٲنٛسہِ مُسلمان مومِن سٕنٛز، والمسلمة، یا کٲنٛسہِ مُسلمان زنہِ ہٕنٛز غیبت کرِ، لم يقبل الله، هو بالله في عربيس منٛز، لم يقبل الله صلاته ولا صيامه 40 يوما وليلة۔ نہٕ کرِ، اگر اَکہِ لٹہِ کرِ کٲنٛسہِ مُسلمان مردٕ سٕنٛز یا زنہِ ہٕنٛز کرِ، اَکہِ لٹہِ کرِ کٲنٛسہِ ہٕنٛز غیبت، فرموو رسول خدا، 40 دۄہن نہ چھِ أمۍ سٕنٛز نمازے قبوٗل گژھان، نہ چھِ أمۍ سٕنٛز روزے قبوٗل۔ کوٗتاہ گژھِ ایٖمان وٲتِتھ آسُن۔ من اغتاب مسلما إذا غز طرفه من المحارم۔ گۄڈٕنِچ صفت عٲدلس، یُس پنٕنۍ نظر بچایہِ نامحرمس نِش۔ ولسانه عن المآثم، یُس نہٕ ییٚمہِ زبٲنۍ سۭتۍ معصیت آسہِ کران۔ وكفه عن المظالم، یُس یِمو اَتھو سۭتۍ پنُن حق آسہِ کھٮ۪وان۔ أمۍ سُنٛدُے اختلاف، أمۍ سُنٛدُے ایٖمان آسہِ۔ پروردگار کٔرِنۍ أمۍ سُنٛد قبوٗل۔ فرمایس نبی، فرمایس تُہۍ نبی، صفوت امتی، رسول خدا فرماوان، یس پتہٕ امت ہٕنٛز صف گنڈن۔ وتصفوا في الملائكة إلى الآسمان۔ ییٚمِس پتہٕ ملکو آسمانس پٮ۪ٹھ صف۔ اتھ چھُ امام محمد باقر علیہ السلام حدیث پتہٕ۔ دپان یہِ معصیت یۄس چھِ پھٮ۪کھ۔ اتھ حدیث گواہ فرماوان، عن أبي جعفر۔ یہِ جعفر سُنٛد باب، امام محمد باقر فرماوان، قال لما أسري برسول الله صلى الله عليه وسلم إلى السماء فبلغ البيت المعمور۔ ییٚلہِ رسول خدا صلی اللہ علیہ وسلم معراج کہِ دۄہ آسمانس پٮ۪ٹھ ووت، فبلغ البيت المعمور، اَمہِ پتہٕ ووت بیت المعمورس پٮ۪ٹھ۔ یہِ بیت المعمور کیٛاہ چھُ؟ بیت المعمور چھُ ژوٗرمِس فلکس پٮ۪ٹھ اکھ جاے۔ بیت المعمور، یتھ جایہِ پٮ۪ٹھ چھُ ژوٗرمِس پورس۔ فرمایا فإذا المأمون وحضرت الصلاة۔ رسول خدایس ووت نمازِ وقت اَمہِ ساتہٕ۔ ییٚلہِ آسمانس پٮ۪ٹھ ووت ژوٗرمِس پورس پٮ۪ٹھ۔ بیت المعمورس پٮ۪ٹھ ییٚلہِ وٲتۍ، اَتہِ ووت نمازِ وقت۔ فأذن جبرائيل، حضرت جبرائیل دِژ آذان، وأقام، بیٚیہِ دِژٕن اقامت۔ فتقدم رسول الله صلى الله عليه وآله وسلم واصطفى الملائكة والنبي حضرت محمد۔ دپان یہِ حدیث فرماوان، ییٚلہِ رسول خدا اَتہِ ووت، ییٚلہِ نمازِ وقت ووت، جناب جبرائیل امیٖنن دِژ اَمہِ ساتہٕ آذان۔ اَتہِ کیٛاہ وُچھُن؟ اَتہِ وُچھُن تمام ملک وُچھُن اَتہِ صفن منٛز، بیٚیہِ وُچھُن اَتہِ کم 1,24,000 پیغمبر وُچھُن صفن منٛز۔ پراران ٲسۍ أسۍ کرو اقتدا جناب رسول خدا۔ 24 رکعت بے جماعت۔ کتاب چھُ کتاب الانوار والہدایات۔ آز برونٛہہ تقریباً 500 ؤری اکھ مرجع، سراج المرجع، شیخ ملا حسن۔ فرمان امام رسول خدا صلی اللہ علیہ وسلم فرمو، اگر 24 رکعت پرکھ فرادا، 24 رکعت پرکھ، امامس پتہٕ پرکھ اکھ رکعت، یوٗتاہ ہُم 24 رکعتن چھُ ثواب، تیوٗتاہ چھُ اکھ أکِس رکعت ثواب یُس با امام پوٚرمُت۔ بیٚیہِ کتھ 40 ؤرین عبادت، تَمہِ پتہٕ آخرت محبوب تھاوان۔ اگر خدایا 40 ؤرین کرکھ عبادت، امامس پتہٕ پرکھ اکھ رکعت، پروردگار چھُ ہُمو 40 ؤریو کھۄتہٕ سُہ اکھ رکعت تھٲوِتھ واے مقبوٗل۔ اللهم صل على محمد۔ یا سید رضا صٲبن مالہِ ووٚنمُت سند لگٲوِتھ۔ قال رسول الله صلى الله عليه وسلم، صلاة الرجل في جماعة خير من صلاته في بيته 40 سنة۔ چھا واریاہ بڑا یہِ مرثی کیٛاہ؟ بڑا کیٛاہ مرثی؟ وۄنۍ چھُ فٲیدَے کانٛہہ۔ جوان اگر کانٛہہ وۄنۍ کیٛاہ مرثی؟ وۄنۍ اوس کِہیٖنۍ ؤنِتھ، بیٚیہِ کِہیٖنۍ۔ آ، شاہ پٮ۪ٹھ تحقیٖق آسان۔ حضرت مرزا ابو القاسم، اللهم صل على محمد۔ مےٚ تہِ کوٚر یہِ پنٛنِس مُسلِم ہسا چھُ شاید بڑٕ کانٛہہ آسہِ۔ حضرت مرزا ابو القاسم علیہ رحمہ مجموعی اجتہاد، مجموعی اصول دین، مجموعی فروع دین، مجموعی حج، مجموعی کعبہ، مجموعی زیارت، مجموعی مضامین ہاو۔ تقریباً چھِ پرٛٲنۍ مضامین قریباً 470 مضموٗن، کۭتیاہ؟ 470 منٛز آسان 70 تہِ پرنہٕ یِوان۔ 300 چھِ دَپان، مےٚ گژھن سٲری ژٔٹۍ وۄتھٕنۍ۔ مجلس درٛاے نہٕ آز خاص، مےٚ وٕچھ نہٕ لُکھ کینٛہہ۔ یُس أمِس زِوان آسہِ، تَتھ چھِ روزِ مَشہِ۔ فَمَنْ يَعْمَلْ مِثْقَالَ ذَرَّةٍ خَيْرًا يَرَهُ، وَمَنْ يَعْمَلْ مِثْقَالَ ذَرَّةٍ۔ شرط چھُ، اگر ذٲکِر چھُ، کٔشیٖرِ منٛز ترٛےٚ ذٲکِر چھِ۔ یِم چھِنہ ذِمہٕ وار یِمَن مسٲیِلَن ہٕنٛدۍ۔ چھُنہ ذٲکِر۔ 400 مضموٗن چھُنہ، 400 موضوع۔ 400 مضامینَن منٛز چھُ علمی بحث یِمَن منٛز بٔنِتھ۔ ستن ہُنٛد چھُ جمع چھُ کوٚرمُت أمۍ بٔڑ عیٖد۔ مطلب جمع اکھ، سۄ کیٛازِ آو نہٕ پرنہٕ؟ کیٛازِ چھِ فروعی، کیٛازِ؟ چھِ سٲری گژھان تھوٚد گژھان وۄتھٕنۍ۔ اکھ روزِ تھوٚد، کِہیٖنۍ چھَنہٕ ضروٗرت۔ أسۍ وٕچھو چھا یِمن منٛز علمی سطح چھا یِمن منٛز مرثیت کِنہٕ نہ؟ کٲنٛسہِ اگر کانٛہہ پاس کرِ، آز وَنہِ نہٕ مرثیت کیٛاہ کرو؟ فرماوان حکیم سید رضا علیہ رحمہ۔ آز برونٛہہ 200 وُہَر مُسجد اُستاد چھِ ٲسمٕتۍ کٔشیٖرِ ہٕنٛدۍ مرجع اعظم حضرت آیت اللہ العظمیٰ سرکار آقا سید المہدی المنصور اللہ مقامہ۔ سن پنٕنۍ ساداتن چھُ تِہُنٛد چھت۔ یُس وۄنۍ گۄڈنیُک أمۍ سُنٛد زن پنُن رسالہٕ چھُ، مےٚ چھُ رسالہٕ موٗجوٗد کِتاب من حضرت الخلفاء یُس رسالہٕ چھُ۔ چھا رسالہٕ؟ اَسہِ ٲسۍ پنٕنۍ کٔشیٖرِ ہُنٛد اقبال علیہ رحمہ۔ اقبال چھُ پاکستانس منٛز۔ بیٚیہِ زن أسۍ آسہِ کٲشِرٮ۪ن منٛز کانٛہہ اقبال یِمن مُسلمن منٛز زن آسہِ کانٛہہ اقبال، ییٚمِس زن مرثیَن منٛز تیوٗت آسہِ ہا تمام۔ علامہ اقبال علیہ رحمہ سٕنٛدِ کلام کو اِنسان چھُ یہِ شاید یہِ کلام لیوٚکھمُت، یہِ چھُ خوش۔ یہِ چھُ آسان تیٚلہِ پتہ اَمہِ کلامُک معیار۔ فرماوان سید رضا کرے کانٛہہ 40 ؤرین عبادت، تَمہِ کھۄتہٕ اکھ رکعت مقبوٗل تھاوان۔ اگر 40 ؤرین عبادت کرن، بیٚیہِ امام کرکھ، مگر امامس پتہٕ پرکھ اکھ رکعت، یِمو 40 ؤریو پتہٕ چھے بہتر پروردگار کٔر تھاوان سُہ اکھ رکعت یۄس با امام پٔرمٕژ۔ اللهم صل على محمد۔ ییٚلہِ ژٔل از دُنیا وما فیہا، ییٚتہِ ژوٚل وما فیہا۔ چھُس دِتھ از دُنیا رسول خدا فرماوان، أمۍ زِ وجہ تکبیر احرام پتہٕ، کرٕ تکبیرۃ الاحرام پتہٕ امامس پتہٕ، چھُس بہتر از دُنیا وما فیہا۔ پروردگار چھُ یِمو آسمانو زٔمیٖنو ستارہ فتارہ چھِ، یہِ کینٛژھا دُنیاہس منٛز چھِ، اَمہِ کھۄتہٕ بہتر چھُ اکھ تکبیرۃ الاحرام یُس با امام کوٚرمُت۔ سیدنا سلمان صاحب فرموو، قال رسول اللہ، التکبیرۃ الاحرام مع الامام افضل من الدنیا وما فیہا۔ یِہوٚے اکھ۔ اکھ تکبیرۃ الاحرام کَرِ امامس پتہٕ، سُہ چھُ بہتر آسمان ستارہ فتارہ زٔمیٖنو کھۄتہٕ افضل چھُ یہِ اکھ تکبیرۃ الاحرام یُس با امام کوٚرمُت آسہِ۔ کٔژ حدیث سانہِ مسجد آوار، سٲنۍ قرآن ختمن پٮ۪ٹھ، تَتھ بارِ دوٚیِم دِنس پٮ۪ٹھ۔ عن جابر بن عبد الله رضي الله عنه قال: سمعت رسول الله صلى الله عليه وسلم يجيء يوم القيامة بثلاث يشكو. حضرت جابر بن عبداللہ انصاری فرماوان، قال سمعت، مےٚ بوٗز رسول خدا صلی اللہ علیہ وسلم، يجيء يوم القيامة بثلاث يشكون، ترٛےٚ چیٖز کرن روزِ محشر شکایت پروردگارس نِش۔ یِم بدر بدر خدایس نِش۔ المصحف، قرآن، بدر بدر خدایس نِش۔ والمسجد، بیٚیہِ یہِ مسجد۔ والعترة، بیٚیہِ العترة۔ يقول المصحف، مصحف وَنہِ، خدایا پروردگارا، ہلکتنی، مےٚ کوٚر تحریف۔ بس، خدایا، ضایع گوٚو۔ يقول المسجد، پروردگارا خدایا، تلونی، بہٕ کرٕ سا یہِ معطل۔ مےٚ نِش چھَنہٕ اسی لیے نماز پرنہٕ یِوان۔ يقول أهل البيت، اہلِ بیت، پروردگارا خدایا، مسجد منٛز اگر کُنہِ جایہِ جماعت لگیو، رسول خدا صلی اللہ علیہ وآلہ وسلم فرماوان، من سمع النداء، سٲری بوٗزِو یہِ حدیث بوزناوو۔ رسول خدا فرماوان، من سمع النداء فلم يجبه من غير علة فلا صلاة له۔ اگر کٲنٛسہِ ہٕنٛدٮ۪ن کنن جماعتٕچ آذان گژھِ، یعنی کُنہِ جایہِ اگر جماعت لگہِ، نماز جماعت لگہِ، تۄہہِ گژھِ امِچ آذان کنن۔ بغیر شرعی عذر اگر نہٕ تُہۍ اتھ منٛز اقتدا کوٚروٕ، رسول خدایَن فرموو، بغیر شرعی عذر اگر نہٕ تۄہہِ اتھ جماعتس منٛز کوٚروٕ اقتدا، تُہنٛز نماز پرنہٕ۔ مگر یِمن گژھِ آسُن۔ رسول خدا صلی اللہ علیہ وآلہ وسلم فرموو، کُس بنٲوِو پنُن امام؟ فرماوان، من صلى بقوم وفيهم من هو أعلم منه لم يزل أمره من الصلاة إلى يوم القيامة۔ یعنی اگر کُنہِ جماعتس کانٛہہ امامت آسہِ کران، کُنہِ جماعتس آسہِ کانٛہہ امامت آسہِ کران، یعنی امامس کھۄتہٕ افضل آسہِ مأموٗمن منٛز۔ من صلى بقوم وفيهم من هو أعلم منه۔ یعنی مأموٗمن منٛز آسہِ امامس کھۄتہٕ افضل۔ وفيهم من هو لم يزل أمره من الصلاة إلى يوم القيامة۔ رسول خدایَن فرموو، اکھ اُمت چھِ از دُنیا ذلت و رسوٲیی وٕچھِنۍ، یتھ منٛز امام آسہِ، یُس قٲدی امام آسہِ، سُہ آسہِ پتھر ترٛوومُت، مگر یُس قٲدی امام آسہِ، سُہ آسہِ محرابس۔ ییٚمۍ اَسہِ جماعت قٲیِم کرنُک توفیٖق کوٚرمُت۔ آمین۔ یُس اکھا بہٕ وۄتھٕ زونہِ آز صُبحٕچ نٮ۪ماز، یُس اکھا بہٕ وۄتھٕ زونہِ۔ اِنسان صُبحٕچ نٮ۪ماز پرِ باجماعت، بیٛاکھ دِیَس ستمہِ درجہٕ۔ یُس نیک اختر نمازِ ظہر، یُس نیک موٗجوٗب چھُ لیکھان صاحبِ کِتاب، تیٖتیٛاہ ثواب، تیٖتیٛاہ ثواب۔ بہٕ ہٮ۪کہٕ کۭتیٛاہ کٔرِتھ بیان۔ چھُ لیکھان صاحبِ کِتاب، تیٖتیٛاہ ثواب، تیٖتیٛاہ ثواب۔ کۭتیٛاہ کٔرِتھ بیان، بہٕ ہٮ۪کہٕ کۭتیٛاہ کٔرِتھ بیان۔ اللهم صل على محمد وآل محمد۔ یوٚتام مسجد جامع آسہِ، پتہٕ امام اعظمس، پتہٕ امام اعظمس۔ نماز بجا آسن انان۔ نماز بجا آسن انان۔ اللهم صل على محمد۔ اِنسان جامع نمازِ منٛز، جامع مسجد منٛز نماز انہِ بجا، فرمووان رسولِ خدا۔ یہِ تعداد مطابق أمۍ ووٚنمُت۔ وۄنۍ کیٛاہ ووٚنمُت؟ آسہِ اکھ مقتدا۔ اکھ چھُ وَنان آسان مقتدا، بیٛاکھ چھُ آسان اقتدا کرن وول۔ مقتدا گوٚو اِمام، اقتدا کرن وول یُس پتہٕ آسہِ۔ کیٛاہ فرماوان؟ آسہِ اکھ مقتدا، کٔرِس بیٛاکھ اقتدا، کٔرِس بیٛاکھ اقتدا۔ أکِس نمازِ 3 لچھ نماز بخشس یزدانَے۔ أکِس نمازِ 3 لچھ نماز بخشس۔ نامۂ اعمال۔ وۄنۍ ووٚن اگر اکھ امام بیٛاکھ ماموٗم، أکِس نمازِ 3 لچھ نمازن ہٕنٛدۍ۔ اگر اکھ امام زٕ ماموٗم، ڈبل گژھان، 6 لچھ نمازن ہٕنٛدۍ۔ اللهم صل على محمد وآل۔ اگر ترٛےٚ آسن ماموٗم، 12 12 لچھن نمازن ہٕنٛدۍ ثواب۔ صل على محمد وآل محمد۔ امے حالہٕ یی ژَمَن۔ گوٗرۍ بوو، امے حالہٕ یی ژَمَن۔ ثواب دی کیٛاہ تِمن؟ ثواب دی۔ پرٛٮ۪تھ أکِس سپدان۔ نامۂ اعمال پرٛٮ۪تھ أکِس سپدان۔ اللهم صل على محمد وآل محمد. خدا اوس مسجد نمایاں، انشاءاللہ اگر توفیق میوٗل، ییٚمہِ ساتہٕ وَنہٕ یِم زٕ وق، یِم ترٛےٚ وق وَنہٕ، یِم وَننَے روٗد۔ پروردگار کٔرِنۍ یہِ سمجھ قبوٗل۔ یَتھ چھِ ایام فاطمہ زہرا۔ فاطمہ زہرا چھِ واریاہ بٔڑ شخصیت۔ میانہِ زبٲنۍ کیٛاہ وَنہٕ بہٕ زبٲنۍ؟ زٕ نُقطہٕ کرٕ۔ رسول خدا صلی اللہ علیہ وسلم متواتر حدیث منٛز، یا رسول اللہ صلی اللہ، لولاک لما خلقت، یا رسول اللہ، کرن نہٕ یہِ زٔمیٖن آسمان ستارٕ اگر نہٕ ژٕ کرکھ خلق، یہِ کرِ نہٕ خلق۔ ولولاک لما خلقت، یا رسول اللہ، اگر نہٕ یہِ کرن خلق، ژٕ کرکھ نہٕ خلق۔ اَمہِ پتہٕ ووٚن مرتبہٕ فاطمہ زہرا، ولولا فاطمة لما خلقتكما۔ یا رسول اللہ، اگر نہٕ فاطمہ زہرا خلق آسہِ ہا کرٕنۍ، تُہۍ دُشوَے کرو نہٕ خلق تیٚلہِ۔ مرتبہٕ فاطمہ زہرا۔ رسول خدایَن فرموو حضرت زہراہس متعلق، نور ابنتی فاطمة من نور الله۔ رسول خدایَن فرموو، متواتر حدیث، نور ابنتی، میانہِ کورِ ہُنٛد نوٗر، من نور الله، نور ابنتی فاطمة من نور الله، فاطمہ زہرا سُنٛد نوٗر چھُ خداے سُنٛد نوٗر۔ وابنتی فاطمة الزهراء سلام الله عليها أفضل من السماوات والأرض۔ رسول خدایَن فرموو، رسول خدا فرموو، حضرت زہرا چھِ آسمان زٔمیٖن منٛز افضل۔ اَتہِ ووٚن رسول خدایَن، مےٚ بچوو، علی یَس بچوو۔ رسول خدا فرموو، حضرت زہرا کائنات منٛز۔ فرموو رسول خدایَن، فرموو، یا سلمان، من أحب فاطمة ابنتي فهو في الجنة معي۔ اے سلمان، یُس سا میانہِ کورِ فاطمہ زہرا سٕنٛز محبت تھٲوِ دِلس منٛز، سُہ روزِ جنتس منٛز مےٚ سۭتۍ۔ ومن أبغضها، ییٚمۍ غضب کوٚرُے، ییٚمۍ فاطمہ زہرا سٕنٛز عداوت تھٲوٕے، فهو في النار، تٔمِس جاے چھِ۔ کیٛاہ کرو بٲگارو؟ اگر أتھۍ نمازِ متعلق بس یہِ تہِ کرو راتھ گُزارو وۄنۍ۔ امام حسن مجتبیٰ علیہ السلام، بیٚیِس امامس کوٚر سوال، یا امام، اَسہِ فرمٲیتو، از آدم تا رسول خاتم صلی اللہ علیہ وسلم۔ رسول خدا حضرت آدمس پٮ۪ٹھ، حضرت آدم صفوۃ اللہ، حضرت نوح نبی اللہ، ابراہیم خلیل اللہ، موسیٰ کلیم اللہ، عیسیٰ روح اللہ، محمد مصطفیٰ صلی اللہ علیہ وسلم۔ ییٖتیٛاہ تہِ پیغمبر آے، تمامن ہٕنٛز، یا رسول اللہ، کٔمۍ کٔر ساروی کھۄتہٕ عبادت؟ سانہِ اپنہِ مطابق۔ خٲطرٕ گژھِ سُے کرُن عبادت سۭتۍ، ییٚمِس عمر آسہِ زیادٕ۔ ہے، حضرت آدمس 850 ؤری، حضرت نوحس 1000 ؤری، یہِ حضرت ابراہیمس علیہ السلام کوٗتاہ چھُ عمر؟ رسول خدا صلی اللہ علیہ وآلہ وسلمس 60 عمر شریف، علی مرتضیٰ علیہ السلامس 60 عمر شریف، امام حسن مجتبیٰ 70 عمر شریف، امام حسین 77 عمر شریف۔ اور کیٛاہ فرماوان امام حسن مجتبیٰ؟ ما كان في الدنيا أعظم من فاطمة۔ فرموو، دُنیاہس منٛز نہٕ فاطمہ زہرا۔ حضرت آدم رسول خدایس تام بدلو۔ دوٚپ عمر فاطمہ زہرا، ہُہ چھا؟ نہ، 48، 48۔ رسول خدایس 60 عمر شریف۔ یِمے گژھن نا عبادت سۭتۍ کرٕنۍ۔ فرموو، ما كان في الدنيا أعظم من فاطمة۔ میانہِ بچی فاطمہ زہرا سٕنٛز یۄس عبادت کٔر دُنیاہس منٛز کٲنٛسہِ۔ كانت تقوم حتى تقضى ما كتبها۔ دوٚپُن، اکھ ظٲلِم گوٚو، مےٚ چھُ تازٕ دۄہ پیومُت، ببرومُت۔ زندگی زندان قیامت۔ مےٚ چھُ تازٕ دۄہ پیومُت۔ ونان یِمن، سٲنۍ پول متوم دیٖتو آزار۔ یہِ زندگی گٔمٕژ زندانے، چھم زندگی۔ مگر سٲری تھٲیِو استاد تعظیٖم۔ یُس یُس ہیٚکیو استاد روٗزِتھ، حضرت زہراہس کٔرِو۔ ہاے، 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 ہاے۔ سٲری وول متول دیٖتو آزاد، دیٖتو مےٚ کیٛاہ چھُ گوٚمُت؟ دوٚپنَس، مےٚ دوٚپ بابہٕ نامدار رسول مختار۔ رسول۔ گوٚمُت چھُم ییٚمہِ جہانے، گوٚمُت چھُم ییٚمہِ جہانے۔ حضرت زہرا ییٚلہِ ووٚنُن، دَپان کیٛاہ کوٚر أمۍ ظٲلمَن؟ ظٲلما بدنہاد، ظُلمُک وۄستاد، ظٲلما۔ لتھ برس لایہِ بیوارے، لتھ برس لایہِ۔ کیٛاہ گوٚو اَمہِ بَرٕ سۭتۍ؟ تِم وٕچھ تہٕ سُے بَر۔ رسول سٕنٛز جگر تِم وٕچھ۔ تل گایہِ واے خۄدایہِ۔ توتہِ تام۔ کیٛاہ سپُد فاطمہ زہراہس اَمہِ دروازٕ سۭتۍ؟ کیٛاہ سپُد فاطمہ زہراہس اَمہِ دروازٕ سۭتۍ؟ پیوٚو ؤسۍ تہٕ سُے بار رسول سٕنٛز جگر پیوٚو ؤسۍ۔ گٔے واے خۄدایہِ۔ بیٚیِس چھۄکہٕ لد صاف۔ بیٚیہِ تعزیہ۔ حضرت زہرا سلام اللہ علیہا۔ دۄن دارو یِم زٕ مصرٕ وَنہٕ یَتٕتھۍ۔ اما حضرت زہراہس پیٚیہِ یِم سٲری مُصیبت وٕچھِنۍ۔ مگر کتہِ پیٚیِس وٕچھِنۍ؟ کربلا۔ ہاے، ہاے، ہاے۔ فاطمہ زہرا وٲژ۔ یہِ ضربِ پہلو للوان وٲژ حضرت زہرا کربلاہس منٛز۔ ییٚلہِ امام حسینس جوان آیہِ، ییٚلہِ امام حسینس أکِس کنہِ لار ترٛٲو حضرت علی۔ ہاے، ہاے، ہاے۔ بیٚیِس کنہِ ترٛٲونس حضرت عباسن لار۔ آ مرگول ییٚلہِ ترٛاوٮ۪س لار علی اکبر، علی۔ ییٚمہِ جہانے پیش کیا؟ نتہٕ بلایہِ مرگس تس یتیٖمس، تس یتیٖمس۔ روٗدُس ارمانے۔